السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظرین، میں آپ کا میزبان ڈاکٹر عبدالسمیع دیوا آپ کی خدمت میں حاضر ہوں۔ اسہِ چھِ بیسِکلی یتھ ویڈیوس اندر اکھ واریاہ اہم ٹاپک یُس زن چھُ، تتھ متعلق کتھ کرٕنۍ۔ یعنی کورونا وائرس یُس زن وبا وٕنکیٚس سٲرسٕے دُنیاہس منٛز پھٔہلیومُت چھُ، تہٕ ییٚمۍ سانہِ وادی منٛز تہِ چھِ پنٕنۍ کھۄر ترٲومٕتۍ پٔتمیو کینٛژو رٮ۪تو پٮ۪ٹھ۔ سُہ گوٚو، أسۍ کِتھ کٔنۍ کرو اتھ وباہس دوران یۄس زن پریشٲنی، فکر، نارمل لیولہِ ہٕنٛز اینگزایٹی اسہِ بڑیمٕژ چھِ۔ نارمل اینگزایٹی دٔپِتھ گوٚو سۄ اینگزایٹی یۄس نارمل انسانس منٛز تہِ چھِ یِوان یِتھٮ۪ن موقعن پٮ۪ٹھ۔ اتھ سۭتۍ کِتھ کٔنۍ کرو أسۍ مُقابلہٕ؟ بہٕ کرٕ یتھ ویڈیوس دوران کٲشِر پٲٹھۍ، اردو پٲٹھۍ تہٕ کُنہِ کُنہِ جایہِ انگریزی لفظن ہُنٛد تہِ استعمال۔ بیسِکلی روزِ ہے مےٚ واریاہ آسان اگر بہٕ صرف انگریزی زبٲنۍ اندر ہٮ۪کہٕ ہا کتھ کٔرِتھ، تِکیازِ میٲنۍ نشو نما تہٕ ٹریننگ چھِ انگریزی زبٲنۍ اندرٕے گٔمٕژ۔ مگر بوزن والٮ۪ن ہُنٛد خیال تھٲیِتھ چھُ مےٚ باسان کہِ کتھ پزِ کٲشرِ زبٲنۍ اندرٕے کرٕنۍ۔ ییٚمہِ برونٛٹھ أسۍ اتھ موضوعس پٮ۪ٹھ کتھ کرو، کینٛہہ اہم گُزارشات چھِ مےٚ کرٕنۍ تۄہہِ۔ نمبر 1 گوٚو کہِ ذہنی پریشٲنی، ذہنی تناو یا اینگزایٹی یتھ أسۍ ونان چھِ یا کٲشِر پٲٹھۍ فکر ونان چھِ، یہِ چھِ پرٛٮ۪تھ کٲنٛسہِ انسانس لاحق سپدان۔ تہٕ اتھ پٮ۪ٹھ چھِ اسہِ پٮ۪وان کٲم کرٕنۍ۔ یعنی اسہِ چھُ پٮ۪وان اتھ خلاف کینٛہہ اقدام کرٕنۍ، ییٚمہِ کہِ وجہ سۭتۍ أسۍ اتھ سۭتۍ لٔڑِتھ ہٮ۪کو۔ اگر سِمپلی أسۍ ونو کہِ پریشٲنی مہ ہیٚیِو کینٛہہ، تہٕ یہِ چھُ تیٚلہِ اکھ مفروض۔ پریشٲنی چھِ پرٛٮ۪تھ کٲنٛسہِ انسانس وٕنکیٚس لاحق، تہٕ پریشٲنی خلاف چھِ پٮ۪وان کینٛہہ ایکٹِو اقدامات کرٕنۍ۔ تِمنٕے ایکٹِو اقدامن متعلق کرٕ بہٕ یِنہٕ وٲلِس ویڈیوس منٛز کتھ۔ بہٕ ہٮ۪کہٕ نہٕ سٲری چیٖز، سارنٕے چیٖزن پٮ۪ٹھ ہٮ۪کہٕ نہٕ بہٕ کتھ کٔرِتھ، بہٕ ہٮ۪کہٕ نہٕ سارنٕے چیٖزن ہُنٛد کمپلیٖٹ احاطہٕ کٔرِتھ کِہیٖنۍ، تِکیازِ وقت چھُ کم، ویڈیو گژھِ بوٚڑ تہٕ لُکھ ہیٚکن نہٕ اتھ بوٗزِتھ پتہٕ کینٛہہ۔ نمبر 1۔ نمبر 2 چھُس بہٕ پیشہٕ سۭتۍ ڈرمٹالجسٹ، یعنی سکن سپیشلسٹ، ژَمہِ ہٕنٛدٮ۪ن بٮ۪مارٮ۪ن ہُنٛد سپیشلسٹ۔ تہٕ اینگزایٹی پٮ۪ٹھ کتھ کرنس منٛز آسن کینٛہہ نتہٕ کینٛہہ امپیڈِمنٹس، کینٛہہ رُکاوٹہٕ مےٚ۔ مگر یتھ ویڈیوس دوران چھِ مےٚ پوٗرٕ اُمید کہِ بہٕ کرٕ کینٛہہ منفرد اندازس منٛز اتھ مسلس پٮ۪ٹھ گفتگو، یُس نہٕ شاید اتھ اندازس منٛز وُنِس تام کرنہٕ آسہِ آمٕژ کینٛہہ۔ اگر تۄہہِ منٛز کٲنٛسہِ شدیٖد اینگزایٹی یا فکر لاحق چھِ، سُہ ہیٚکہِ کٲنٛسہِ پروفیشنل سائیکیٹرسٹس یا سائیکالجسٹس سۭتۍ کتھ کٔرِتھ۔ اگر دواہن ہٕنٛز ضروٗرت آسہِ، تِم ہیٚکن تتھ مُتعلق صحیح مشورٕ تۄہہِ دِتھ۔ مگر میٲنۍ یِم سٹیپس یِم چھِ، یِم بہٕ سلایڈن اندر ڈسکس کرکھ، یِم سٹیپس سپدن انشاءاللہ تۄہہِ سارنٕے خٲطرٕ مُفیٖد ثٲبِت۔ اَمہِ پتہٕ چھُس بہٕ تۄہہِ سارنٕے گُزٲرِش کران کہِ تُہۍ کٔرِو میٲنۍ چینل سبسکرایب۔ بۄنہٕ کَنہِ چھُ آسان یوٗٹیوٗبَس اندر سبسکرپشن بٹن تہٕ نوٹِفِکیشن بٹن دۄشوَے کٔرِو پریس، تاکہِ مزیٖد ویٖڈیوز یِم أسۍ کورونا وایرس تہٕ ڈرمٹالجی حوالہٕ انشاء اللہ مستقبل قریبس منٛز اپلوڈ کرو، تِم سٲری ویٖڈیو ہیٚکِو تُہۍ تیٚلہِ بوٗزِتھ۔ تُہۍ چھِو وٕچھان کہِ یَتھ سلایڈَس اندر چھُ، یُس زَن تۄہہِ برونٛٹھ کَنہِ چھُ، یَتھ منٛز چھُ آمُت کہِ اینگزایٹی یعنی فِکر، پریشٲنی ڈیٖل کرنہٕ خٲطرٕ گژھِ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس پَنُن اکھ ڈیلی شیڈوٗل آسُن لیکھِتھ۔ رِٹن ڈیلی شیڈوٗل یعنی لیکھِتھ ڈیلی شیڈوٗل چھُ واریاہ اِمپاٹنٹ۔ تۄہہِ ساروی آسہِ یہِ ژٮ۪تَس پیوٚمُت کہِ ماہِ رمضانَس دوران ٲس فِکرِ ہٕنٛز لیول واریاہ کم، تِکیٛازِ اکھ سٹرکچر اوس سانہِ زندگی۔ صُبحَس ٲسۍ أسۍ وۄتھان، فجر پران، سحر کھٮ۪ن، سحر کھٮ۪نہٕ پتہٕ فجر پران، پتہٕ تلاوت کلام پاک کران یا باقٕے چیٖز۔ اکھ شیڈوٗل اوس دۄہس روزان افطارن تام، تہٕ اینگزایٹی ہٕنٛز لیول ٲس واریاہ کم روزان۔ یُس تۄہہِ برونٛٹھ کنہِ یہِ ٹیبل چھُ، یتھ منٛز چھُ مےٚ اکھ ماڈل تھوڑا سا لۄکچہِ لیولہِ پٮ۪ٹھ اکھ شیڈوٗل بنومُت۔ تُہۍ ہیٚکِو پننہِ حساب شیڈوٗل بنٲیِتھ تہٕ یہِ شیڈوٗل ہیٚکہِ امہِ کھۄتہٕ تہِ زیادٕ ڈِٹیلڈ ٲسِتھ۔ مثال کے طور پر ییٚتٮ۪تھ چھُ مےٚ تھوٚومُت فجر، فجرُک ٹایم چھُ مُختٔلِف آسان۔ تَمہِ پَتہٕ چھُ ریسِٹیشَن، قرآنٕکۍ ریسِٹیشَن، تفسیٖر، اَتھ چھُ مےٚ ٹایمِنٛگ تھٲومٕژ لیکھِتھ 5 پٮ۪ٹھ 5:30 تام۔ اَمہِ پَتہٕ چھُ مےٚ لیوٗکھمُت بیٛاکھ کہِ اَمہِ پَتہٕ ہسا نیرو وارِ منٛز، کِچن گارڈن، اَتہِ کَرو کٲم۔ تَمہِ پَتہٕ یِمو واپَس، کَرو برٛیک فاسٹ، پَتہٕ یِمو، پَتہٕ پَرو کِتاب، پَتہٕ کَرو سوشَل میٖڈیا ایٚکسیس۔ ییٚمہِ برونٛٹھ کہِ بہٕ کَرٕ رِٹن شیڈوٗلٕچ اِمپاٹنس تۄہہِ نِش ڈِسکس، بہٕ وَنہٕ کہِ یہِ ہیٚکہِ ٲسِتھ واریاہ ڈِٹیلڈ شیڈوٗل۔ مےٚ چھُ شیڈوٗلَس منٛز کینٛہہ صرف چیٖز تھٲمٕتۍ۔ تُہۍ ہیٚکِو فجر برونٛٹھ وضوٗک تذکرٕ کٔرِتھ، برٛش تذکرٕ کٔرِتھ۔ مےٚ چھِ پوٗرٕ اُمید، اگر تُہۍ پننہِ پٔتمٮ۪ن ہفتن ہٕنٛدِس شیڈوٗلَس پٮ۪ٹھ نظر ترٲیِو، شاید آسہِ نہٕ تۄہہِ 50% یا 60% ٹایمز برٛش کوٚرمُت کینٛہہ۔ اگر 7 دۄہو منٛز آسہِ نہٕ تۄہہِ صُبحَس ترٛٮ۪ن ژۄن دۄہَن برٛش کوٚرمُت کینٛہہ۔ ذہنی پریشٲنی بیسِکلی چھِ سایکالجی منٛز اکھ کنسیپٹ، یَتھ أسۍ وَنان چھِ کوگنیٹِو، یَتھ أسۍ ٹرایڈ چھِ، کوگنیٹِو ٹرایڈ وَنان، کہِ اِنسانَس چھِ ترٛےٚ چیٖز۔ اکھ چھِ تٔمۍ سٕنٛز تھاٹ پروسیس، یُس سُہ سونٛچان چھُ، کینٛہہ تہِ یُس سُہ ذہنَس منٛز سونٛچان چھُ۔ دوٚیِم چھِ تٔمۍ سٕنٛز اِموشنز، اِموشنز گٔے تٔمۍ سٕنٛز فیٖلِنٛگٕس، سیڈنیس، پریشٲنی، غم، باقٕے چیٖز، تہٕ تٔمۍ سُنٛد بِہیویَر، سُہ کیٛاہ چھُ کران۔ مثال دِمہٕ بہٕ تۄہہِ، اگر کانٛہہ پریشان چھُ، سُہ چھُ کینٛہہ پریشٲنی مُتعلِق سونٛچان، سُہ چھُ سونٛچان کہِ بہٕ ہسا مَرٕ پگاہ یا یُتھ ہیوٗ کینٛہہ سونٛچان، موسٹ پرٛوبیبلی گژھِ سُہ غمزد۔ غمزد گژھنہٕ کہِ وجہ سۭتۍ یُس تٔمِس بِہیویَرَس منٛز تبدیٖلی یِیہِ، سُہ کَرِ نہٕ برٛش کِہیٖنۍ، سُہ چھَلہِ نہٕ صُبحَس بُتھ کِہیٖنۍ، تٔمۍ سُنٛد مَس آسہِ یہِ رِفلیکٹ کران، تٔمِس آسہِ نہٕ کنٛگوٗ دِتھ کِہیٖنۍ، تٔمِس آسہِ نہٕ تیٖل دِتھ کِہیٖنۍ۔ تہٕ علاجَس دوران چھُ اکھ طریٖقہٕ کہِ یُس زَن ساروی کھۄتہٕ بیسِک تہٕ سہل تہٕ آسان طریٖقہٕ چھُ، سُہ گوٚو بِہیویَرل ماڈِفِکیشن کَرٕنۍ۔ تھیری چھِ یِتھ کٔنۍ کہِ اگر أسۍ بِہیویَر کَرو، مثال کے طور پر اگر صُبحَس أسۍ شیڈوٗلَس سٹرکٹلی زبردستی کَرو شیڈوٗلَس پٮ۪ٹھ عمل، أسۍ کَرو برٛش، أسۍ پَرو نٮ۪ماز، أسۍ پَرو تفسیٖر، أسۍ پَرو قرآن، أسۍ کَرو وارِ منٛز کٲم، أسۍ کَرو باقٕے چیٖز، أسۍ کَرو برٛیک فاسٹ ٹایمَس پٮ۪ٹھ، تہٕ اَمہِ کہِ وجہ سۭتۍ ہسا پیٚیہِ اِنسان سٕنٛدِس تھاٹ پرٛوسیسَس پٮ۪ٹھ تہٕ تٔمۍ سٕنٛدِس اِموشنَن پٮ۪ٹھ پانَے اَثر۔ تِم گژھن پانَے اِمپرٛوٗ تہٕ تٔمۍ سُنٛد تھاٹ پرٛوسیس تہِ گژھِ اِمپرٛوٗ۔ بِہیویرل تھیرپی ہُنٛد یوٚتام زَن تعلُق چھُ، مےٚ چھُ اَمہِ برونٛٹھ تہِ أکِس پنٛنِس پوسٹَس منٛز لیوٗکھمُت کہِ بُخاری شریٖفَس منٛز چھُ حدیث مُبارک، "من یتصبر یصبرہ اللہ"۔ یہِ چھُ بلکہِ حدیث مُبارکُک اکھ لۄکُٹ ٹُکرٕ۔ رسول اللہ صلی اللہ علیہ وسلم چھُ مُختٔلِف چیٖزن مُتعلِق اَتھ حدیث پاکس اندر کتھ کران تہٕ پتہٕ چھِ ونان، ہے، یُس تہِ تۄہہِ منٛز کانٛہہ صبر کرِ، تٔمِس چھُ اللہ تعالیٰ صبر دِوان۔ یعنی صبر آسہِ نہٕ تٔمِس أنٛدٕرۍ کِنۍ اصلی کینٛہہ، مگر نیٚبٕرۍ کِنۍ چھُ سُہ کران کوٗشِش صبر ڈِسپلے کرُن، خاموشی اختیار کٔرِتھ یا پنٕنۍ کٲم کٔرِتھ، نٮ۪ماز پٔرِتھ، باقٕے چیٖز کٔرِتھ، ڈیلی روٹیٖن پکنٲیِتھ، تہٕ اللہ تعالیٰ چھُ الٹِمیٹلی تٔمِس صبر دِوان۔ یِہوٚے چھُ سایکالجی اندر تہِ چھُ یہِ اصوٗل یِوان استعمال کرنہٕ ٹرٛیٖٹمٮ۪نٛٹ کرنس۔ أسۍ کرو کینٛژن چیٖزن پٮ۪ٹھ یتھ منٛز خاص کتھ۔ تِمو منٛز چھُ قرآنِ کریٖمُک تلاوت تہٕ امیُک تفسیٖر۔ قرآنِ کریٖم چھُ سُہ اکھ کِتاب یۄس اللہ تعالیٰ سٕنٛز ڈایریکٹ کمیونِکیشن چھِ پننِس بندس سۭتۍ۔ اگر تُہۍ قرآنِ کریٖم کھوٗلِو تہٕ وٕچھِو، آیاتن اندر چھُ اللہ تعالیٰ تۄہہِ سۭتۍ کتھ کران۔ تُہُنٛد نہ صرف کہِ یہِ چھُ اکھ بِہیویرل ٹرٛیٖٹمٮ۪نٛٹ کہِ تُہۍ چھِو تلاوت کران، یِمو کتھو سۭتۍ چھِ تُہٕنٛز تھاٹ پرٛوسیس تہِ بدلان۔ قرآن کریٖم پران پران چھِ أتھی مُختٔلِف اِموشنل چینجز یِوان، خوشی ہٕنٛز چینج۔ کُنہِ ساتہٕ چھُ اِنسان پریشان تہِ گژھان، مگر سۄ پریشٲنی تہِ چھِ بڑٕ پازِٹِو اندازٕچ پریشٲنی آسان۔ اِنسانَس چھُ توبُک خیال یِوان، باقٕے چیٖز یِوان۔ کُنہِ ساتہٕ چھُ اِنسانَس اوٚش یِوان۔ یِم سٲری چیٖز چھِ موٗڈ اِمپرٛوٗ کرنَس منٛز واریاہ کارگر ثٲبِت کران۔ بہٕ چھُس اِنفیکٹ وَنان کہِ قرآنِ کریٖم چھُ تھاٹ پرٛوسیس تہِ چینج کران۔ تہٕ سایکالجی منٛز چھِ اکھ ٹرٛیٖٹمٮ۪نٛٹ، تَتھ چھِ بِبلیوتھیرپی وَنان۔ بِبلیوتھیرپی چھِ کِتاب پرنہٕ سۭتی کُنہِ پریشٲنی یا یِتھٮ۪ن چیٖزَن منٛز ٹرٛیٖٹمٮ۪نٛٹُک اکھ طریٖقہٕ۔ تہٕ مےٚ چھُنہٕ پننِس نظرِ منٛز قرآنِ کریٖم کھۄتہٕ زیادٕ بہتریٖن بِبلیوتھیرپی ہُنٛد کانٛہہ چیٖز وٕچھمُت۔ دوٚیِم چیٖز یُس مےٚ ییٚتٮ۪س چھُ لیوٗکھمُت، سُہ چھُ kitchen garden, working in kitchen garden۔ Basically یہِ چھُ فِزِکل ایٚگزرسایزَس مُتعلِق۔ فِزِکل ایٚگزرسایز ییٚلہِ أسۍ کَرو، سۄ ٲسۍتَن کُنہِ تہِ قٕسمٕچ، مایلڈ فِزِکل ایٚگزرسایز پننہِ صحتہٕ مُطابِق، پننہِ بِلٹ مُطابِق۔ اَسہِ چھُنہٕ جِم گژھُن ضروٗرت کینٛہہ۔ مایلڈ ایٚگزرسایز ہٮ۪کو أسۍ کٔرِتھ تہٕ تَمہِ سۭتۍ چھُ موٗڈَس منٛز بہتریٖن اِمپرٛوٗمٮ۪نٛٹ یِوان۔ وارِ منٛز کٲم کَرنُک چھُ ایٚکسٹرٛا فٲیدٕ کہِ تۄہہِ چھُو سبزی تہِ بَنان، نیوٗٹرِشَس فُڈ تہِ بَنان۔ پَگاہ ییٚمہِ ساتہٕ شاید ییٚمہِ کورونا وایرس پینڈمِک کہِ وجہ سۭتۍ، کورونا وایرس بحران کہِ وجہ سۭتۍ اِکانمی پٮ۪ٹھ بُرٕ اثر پیٚیہِ، شاید ما کَرِ تُہُنٛد سبزی بَناوُن کُنہِ قٕسمٕچ کَنٹرٛبیوٗشَن۔ اَکھ مِلہِ تۄہہِ غذا تہٕ بیٚیہِ گژھِ یور سبزیَن ہٕنٛدِس اِمپورٹَس منٛز تہِ کٔمی تہٕ شاید مِلہِ تۄہہِ اَمہِ سۭتۍ تہِ برونٛٹھ کُن کانٛہہ نَتہٕ کانٛہہ خوشی۔ تہٕ یَتھ منٛز یُس زَن لاسٹَس مےٚ تھوٚومُت چھُ، سُہ چھُ access social media. Social media چھُ اَکھ نیسسری سوشل اِوِل وٕنکیٚس۔ مےٚ چھُ وٕچھمُت کہِ سوشل میٖڈیا ایٚکسیس کرنہٕ سۭتۍ چھِ یوٗجولی پریشٲنی بڑان۔ سو یَتھ پویِنٛٹَس پٮ۪ٹھ چھُ تۄہہِ ڈِسایڈ کَرُن کہِ سوشل میٖڈیا پَزیٛا مےٚ ایٚکسیس کَرُن کِنہٕ نہ، بہٕ چھُسا ہٮ۪کان بیلنس تھٲیِتھ سوشل میٖڈیاہَس مُتعلِق کِنہٕ کِہیٖنۍ۔ تہٕ گوٚو اَکھ شیڈوٗل۔ اَمہِ پَتہٕ یُس زَن اِمپاٹنٛٹ چیٖز چھُ کہِ رِٹٕن شیڈوٗل آسنُک یُس زَن فٲیدٕ چھُ، سُہ چھُ یہِ کہِ تُہۍ ہیٚکِو وۄنۍ ڈیلی بیسِس پٮ۪ٹھ چیک کٔرِتھ کہِ مےٚ کیٛاہ کوٚر۔ اَسہِ چھُ مثال کے طور پر ییٚتھَس، کیٛاہ چھِ وَنان، ریسِٹیشنُک کالم۔ آتھوارِ دۄہ مےٚ پوٚر قرآنِ شریٖف، ژٔنٛدٕروارِ دۄہ پوٚر مےٚ، بوموارِ دۄہ تہِ پوٚر مےٚ۔ فار ایٚگزامپٕل، بۄدوار چھُنہٕ مےٚ پوٚرمُت کِہیٖنۍ۔ فار ایٚگزامپٕل، برٛٮ۪سوار پوٚر نہٕ مےٚ کِہیٖنۍ۔ جمعہ دۄہ کٔر مےٚ تِلاوت، بٹوارِ دۄہ پوٚر نہٕ مےٚ کِہیٖنۍ۔ تہٕ ہفتہٕ کِس ٲخرس پٮ۪ٹھ یُس تۄہہِ ٹیبل بنیومُت آسہِ، اتھ منٛز چھُ تۄہہِ وٕچھُن کہِ میٲنۍ پرفارمنس کِژھ روٗز یتھ ہفتس منٛز۔ امہِ کہِ وجہ سۭتۍ ہیٚکِو تُہۍ پننِس بِہیویرس منٛز امپروٗمٮ۪نٛٹ أنِتھ۔ تہٕ at the end of the day ہیٚکِو تُہۍ یہِ سوٗنٛچِتھ تہِ کہِ ٲخٕر کیٛازِ گوٚو یہِ سورُے چیٖز، اگر مےٚ پوٚرمُتُے چھُ، مےٚ چھِنہٕ پنٕنۍ ایٚکٹِوِٹیٖز کٔرمٕتی یِم مےٚ کرٕنۍ ٲسۍ، تہٕ تتھ کیٛاہ وجہ اوس؟ اتھ پٮ۪ٹھ چھَنہٕ پننِس پانس ملامت کرٕنۍ کینٛہہ، گِلٹی فیٖل چھُنہٕ گژھُن کینٛہہ، بلکہِ چھُ تہیا کرُن کہِ بہٕ کرٕ برونٛٹھ کُن یِمن کتھن پٮ۪ٹھ عمل۔ شیڈوٗلن متعلق چھِ مےٚ بیٛاکھ اکھ اہم تہٕ ٲخری کتھ کرٕنۍ۔ شیڈوٗلس منٛز تۄہہِ آسہِ وٕچھمُت، ییٚتٮ۪تھ چھُ مےٚ تھوٚومُت شیڈوٗلس منٛز، بہٕ ہسا کرٕ تِلاوت یا تفسیٖر 5 بجے پٮ۪ٹھ 5:30 تام۔ شیڈوٗل چھُ یِوان دۄیو طریٖقو بناونہٕ۔ بہٕ ہسا پرٕ قرآنِ کریٖمٕکۍ 10 صفہٕ، یا بہٕ ہسا پرٕ 5 پٮ۪ٹھ 5:30 تام۔ اگر أسۍ دپو 10 صفہٕ، انسانس آسہِ خیال کہِ بہٕ ہٮ۪کہٕ 10 صفہٕ پٔرِتھ أکِس گنٹس منٛز۔ تہٕ کُنہِ ساتہٕ چھُ پتہٕ تفسیٖر آسان تیوٗتاہ اِنٹٮ۪نسِو کہِ تٔمِس لگہِ دۄہ أتھۍ سۭتۍ۔ تَمیُک نتیٖجہٕ نیرِ کہِ دوٚیمہِ دۄہ پرِ نہٕ سُہ پتہٕ کِہیٖنۍ، تِکیٛازِ تٔمِس لوٚگ چوٗنٛکہِ دۄہ أتھۍ سۭتۍ، باقٕے سٲری شیڈوٗلن لوٚگ کرٛاس۔ اس لیے چھُ میانہِ مُطابق شیڈوٗلس منٛز ٹایم بیسڈ اپروچ زیادٕ بیٹر۔ أڑِس گنٹس چاہے 10 صفہٕ مۄکلن، چاہے زٕ آیہِ مۄکلن، چاہے پانٛژھ آیہِ مۄکلن، تہٕ أسۍ ہٮ۪کو شیڈوٗل، ٹایم بیسڈ شیڈوٗل تھٲیِتھ، سُہ چھُ زیادٕ بہتر یِتھٮ۪ن چیٖزن منٛز۔ کُنہِ منٛز ہیٚکہِ ٲسِتھ، چھُنہٕ ٹایمِنٛگ ہُنٛد کانٛہہ اِمپاٹنسٕے، سُہ چھُ جسٹ تاکہِ اکھ ریگوٗلر روٹیٖن روزِ اِنسانس۔ امہِ پتہٕ چھُ یہِ دوٚیِم سلایڈ۔ اسہِ کٔر امہِ برونٛٹھٕے کاگنیٹِو ٹرایڈٕچ کتھ۔ اسہِ دوٚپ کہِ انسانس چھِ ترٛیٚیہِ قٕسمٕکۍ، کیٛاہ چھِ ونان، اسہِ ووٚن کہِ کاگنِشن، اِموشن، بِہیویَر، تٔمۍ سٕنٛز سونٛچ چھِ تٔمۍ سُنٛد اِموشنز ڈِٹٔرمِن کران، اِموشنز چھِ تٔمۍ سُنٛد بِہیویَر ڈِٹٔرمِن کران، سُہ کیٛاہ کرِ۔ یہِ چھُ اکھ سایکل۔ تہٕ اِنفیکٹ برونٛٹھ پکنہٕ برونٛٹھ ونہٕ بہٕ کہِ یہِ چھُ اکھ ؤرکِنٛگ ماڈل۔ سایکالجی منٛز چھِ أسۍ ؤرکِنٛگ ماڈلن پٮ۪ٹھ کٲم کران، یعنی أسۍ چھِنہٕ ونان کہِ یِہوٚے چھُ اکھ فاینل چیٖز، بلکہِ یہِ چھُ اکھ ؤرکِنٛگ ماڈل، ییٚمہِ کہِ وجہ سۭتۍ أسۍ تُہۍ چھِ ہٮ۪کان کتھ سمجھٲیِتھ۔ وۄنۍ چھُ اَسہِ اَمہِ پَتُک سٹیپ یُس زَن چھُ، ہر دۄہ گژھِ اِنسانَس آسُن تھاٹ پرٛوسیسِنٛگ ہُنٛد کینٛہہ نَتہٕ کینٛہہ وقفہٕ، یَتھ منٛز اِنسان پَنٕنۍ تھاٹٕس پرٛوسیس کَرِ کہِ بہٕ کیٛاہ چھُس سونٛچان۔ تہٕ مےٚ چھِ کینٛہہ تھاٹٕس ییٚتھَس کٔرمٕتۍ، کیٛاہ چھِ وَنان، جاٹ ڈاوُن، یِم أکِس کورونا وایرس دورَس منٛز أکِس اِنسانَس ہیٚکن یِتھ۔ تہٕ یِمن تھاٹن پٮ۪ٹھ کرو أسۍ اکھ ڈِسکشن۔ تھاٹس ڈِسکس کرنہٕ خٲطرٕ چھِ تۄہہِ اکھ تھاٹ ڈایری بناوٕنۍ ضروٗری۔ تہٕ ییٚتٮ۪تھ چھِ اَسہِ اکھ تھاٹ ڈایری بنٲیِتھ۔ اَمیُک گۄڈٕنیُک کالم چھُ تھاٹ کیٛاہ آو ذہنَس منٛز مےٚ، میانہِ خٲطرٕ کیٛاہ چھُ اَمہِ تھاٹُک مطلب۔ مُختٔلِف لُکَن چھُ تھاٹَس آسان مُختٔلِف مطلب۔ تہٕ اَمہِ تھاٹ سۭتۍ گٔیا مےٚ اینگزایٹی کِنہٕ نہٕ، تہٕ تَمہِ اینگزایٹی ہُنٛد سکور کوٗتاہ اوس۔ اَتھ تھاٹَس آیہِ مےٚ اینگزایٹی تِکیٛازِ مےٚ اوس کینٛہہ نَتہٕ کینٛہہ ایکسپلنیشن اَمہِ تھاٹٕچ، تَتھ چھا کانٛہہ آلٹرنیٹِو ایکسپلنیشن؟ اگر آلٹرنیٹِو ایکسپلنیشن چھِ، سۄ ییٚمہِ ساتہٕ مےٚ ذہنَس منٛز سوٗنٛچ، تَمہِ پَتہٕ کیٛاہ چھُ میون رِوایزٕڈ اینگزایٹی سکور؟ مثال کے طور پر ییٚتٮ۪تھ چھُ مےٚ گۄڈٕنیُک تھاٹ لیوٚکھمُت، I will get infection، یعنی ہے کورونا وایرس چھُ نٮ۪برٕ سٲرسٕے تہٕ مےٚ ہسا گژھِ انفیکشن، گۄڈٕنیُک انفیکشن۔ اچھا چلو، انفیکشن گوٚو تہٕ وۄنۍ کیٛاہ چھُ اَمیُک میون مطلب؟ مطلب چھُ کہِ بہٕ ہسا مَرٕ، اَمہِ انفیکشن سۭتۍ ہسا مَرٕ بہٕ۔ یُتھُے مےٚ یہِ موتُک خیال آو تہٕ پرٛوبیبلی آیہِ مےٚ اینٛگزایٹی، واریاہ اینٛگزایٹی، فِکِر لٔج، پریشٲنی لٔج تہٕ مےٚ کوٚر پننہِ جایہِ اَتھ ڈایری منٛز اینٹری کہِ یہِ سکور یُس زَن چھُ، سُہ چھُ 10و منٛز دِمہٕ بہٕ اَتھ 8 نمبر۔ تہٕ یہِ چھِ واریاہ زیادٕ اینٛگزایٹی۔ 8 سکور واجِنۍ اینٛگزایٹی چھِ واریاہ پریشٲنی، واریاہ فِکِر۔ اَمہِ سۭتۍ یِیَن واریاہ تبدیٖلی اِنسانَس، اِنسان گژھِ، کَرِ ژھٹھ ژھٹھ، ریسٹلیس گژھِ، باقٕے چیٖز گژھن۔ وۄنۍ چھِ اَتھ مےٚ آلٹرنیٹِو ایٚکسپلینیشن سونٛچِنۍ، سُہ چھُ ییٚتہِ تھَسٕے مےٚ لیٖکھِتھ تھٲومٕژ اَکھ ایٚکسپلینیشن، تُہۍ ہیٚکِو مُختٔلِف ایٚکسپلینیشنز بیٚیہِ تہِ سوٗنٛچِتھ۔ تہٕ اَکھ آلٹرنیٹِو ایٚکسپلینیشن چھِ کہِ اَتھ اَندَر چھِ مارٹیلٹی چھِ لو، لُکھ چھِنہٕ تیٖتیٛاہ لیول، پرٛٮ۪تھ کٲنٛسہِ ییٚمِس اِنفیکشن چھُ گژھان سُہ چھُنہٕ مَران کینٛہہ، مارٹیلٹی چھِ کَم۔ یُتھُے مےٚ یہِ ذہنَس منٛز سوٗنٛچ، یُتھُے مےٚ یہِ تھاٹ پرٛاسٮ۪س کوٚر، رِوایزٕڈ اینٛگزایٹی سکور گوٚو ڈرٛاپ، وۄنۍ دِتۍ مےٚ 10و منٛز 2 نمبر۔ یوٗجولی چھِ یہِ تھاٹ پرٛاسٮ۪سِنٛگ یِوان کرنہٕ أکِس سایکالجِسٹَس سۭتۍ ایکراس the table, مگر سیلف لیولہِ پٮ۪ٹھ تہِ چھُ پاسِبل۔ پرٛوبیبلی چھُنہٕ وٕنکیٚس کینٛہہ ہیلپ لاینز چھِ، Institute of Mental Health and Neurosciences یُس زَن چھُ سرینگرَس منٛز، تِہٕنٛز ہیلپ لاین تہِ چھِ ایویلیبل اَتھ مسلَس منٛز، مگر پرٛوبیبلی چھِنہٕ ڈِٹیلڈ لیولہِ پٮ۪ٹھ آسہِ نہٕ ایویلیبل کینٛہہ۔ بیٛاکھ تھاٹ چھُ مےٚ لیوٗکھمُت ییٚتہِ تھَس، سُہ گوٚو I am not earning، بہٕ چھُس نہٕ زیننٕے یا بہٕ چھَس نہٕ زیننٕے یا کانٛہہ چیٖز۔ تہٕ اینٛگزایٹی سکور چھُ مےٚ اَمہِ سۭتۍ 7/10۔ What does it mean چھُ مےٚ اَتہِ تھَس کوٚرمُت ڈرٛاپ۔ وۄنۍ کِتھ کٔنۍ کَرٕ بہٕ اَتھ آلٹرنیٹِو ایٚکسپلینیشن؟ آلٹرنیٹِو ایٚکسپلینیشن چھِ، اگر بہٕ کٲم چھُس نہٕ کَران کینٛہہ، گَرِ چھُس بِہِتھ، اَمہِ سۭتۍ چھِ زِندگی بَچان، میٛٲنۍ زِندگی، میٛانٮ۪ن ٹاٹھٮ۪ن ہٕنٛز زِندگی پاسِبل چھُ۔ دوٚیِم تھاٹ ہٮ۪کو اَتھ آلٹرنیٹِو سوٗنٛچِتھ کہِ واریاہ لُکھ چھِ میٛانہِ کھۄتہٕ زیادٕ غریٖب۔ تہٕ اینٛگزایٹی لیول گٔے ڈرٛاپ ٹُو 4/10۔ یَتھ تھاٹَس مُتعلِق چھُ اَکھ حدیٖث مُبارک تہِ کہِ ییٚلہِ تہِ تۄہہِ زانٛہہ وٕچھُن آسہِ، تُہۍ ٲسِو وٕچھان پنٛنہِ کھۄتہٕ بۄن اِنسانَس کُن۔ بیٛاکھ تھاٹ یُس زَن آو، let me help someone، وَلہٕ بہٕ کَرٕ کٲنٛسہِ مَدَد۔ اَمہِ طریٖقہٕ، ییٚمہِ طریٖقہٕ نہٕ مےٚ پَنُن پان تہِ خطرَس منٛز پیٚیہِ تہٕ تٔمِس گژھِ مَدَد تہِ۔ بَنان چھُ اَمہِ سۭتۍ گژھِ اینٛگزایٹی ڈرٛاپ بیٚیہِ۔ تہٕ سکور گوٚو 1/10۔ أتھی چھُ اَکھ تھاٹ مےٚ لیوٗکھمُت، I might be the one who will die۔ یہِ چھُنہٕ اَپُز تھاٹ کینٛہہ۔ چلو، مارٹیلٹی ہسا چھِ کم، کم لُکھ چھِ مران، تہٕ کم لُکھ مرنُک مطلب ما گوٚو کہِ بہٕ مرٕ نہٕ؟ تو اگر بہٕ موٗدُس تو میری تو دنیا ہی ختم ہو گئی۔ یہِ سونٛچ ہیٚکہِ ؤتھِتھ، تہٕ یہِ سونٛچ چھُنہٕ اکھ غلط سونٛچ تہِ کینٛہہ، اتھ منٛز چھُنہٕ گِلٹی فیٖل کرُن کینٛہہ۔ اِنفیکٹ چھُ پریشٲنی، اینٛگزایٹی وغیرہ وغیرہ، یِمن منٛز چھُ یِوان وننہٕ کہِ یِمن لُکن چھِ آسان تھاٹ ایبریشنز، یعنی تھاٹ پروسیسس منٛز چھِ پرابلم آسان۔ مگر کینٛہہ سٹڈیٖز چھِ ونان کہِ یِمن چھِ آسان بیسِکلی یِہِنٛدۍ تھاٹس چھِ آسان بالکل نارمل۔ تہٕ یِمن چھُ آسان حالاتن ہُنٛد صحیح انداز۔ تَمِچ اکھ مثال چھِ ییٚتھس اَسہِ برونٛٹھ کَنہِ۔ أسۍ گژھو وۄنۍ نیکسٹ سلایڈس پٮ۪ٹھ تہٕ أسۍ کرو تَتھ مُتعلِق تہِ کَتھ۔ یہِ چھُ سون نیکسٹ سلایڈ۔ گوٚو، اَمیُک چھُ ٹایٹل، تُہۍ اگر وٕچھِو پٮ۪ٹھ کَنہِ، Work on your vision statement۔ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس چھُ کانٛہہ وِجن آسان۔ تہٕ اَتٮ۪تھ چھُ مےٚ ایکنالجمٮ۪نٛٹ کوٚرمُت ڈاکٹر نِتِن شُکلا، یِم، کیٛاہ چھِ وَنان، میٲنۍ وۄستاد چھِ روٗدمٕتۍ اَتھ ماڈِفایڈ CBT ٹیکنیٖکَس منٛز۔ تہٕ اَتھ منٛز چھِ أسۍ وَنان کہِ بیسِکلی ہسا چھِ اِنسانَس آسان کانٛہہ وِجن، زِندگی ہُنٛد چھُ کانٛہہ وِجن آسان۔ وِجنَس بۄن کَنہِ چھِ تَمہِ کہِ نسبت سۭتۍ تٔمۍ سٕنٛدۍ بِلیٖفٕس تہٕ ایزمپشنز گژھان کریٹ، تہٕ پَتہٕ چھُ سُے اِموشنل ٹرایڈ بیٚیہِ تھاٹس، اِموشنز تہٕ بِہیویَر اِنسان سُنٛد۔ پٔتمِس ٹیکنیٖکَس منٛز ٲسۍ أسۍ یِمَن ترٛٮ۪ن پٮ۪ٹھ کٲم کرنٕچ کوٗشِش کران۔ گۄڈٕنِکِس سلایڈَس منٛز کوٚر اَسہِ بِہیویَرَس پٮ۪ٹھ، دوٚیمِس سلایڈَس منٛز کوٚر اَسہِ تھاٹسَن پٮ۪ٹھ، تہٕ یَتھ سلایڈَس منٛز کَرو أسۍ وِجنَس مُتعلِق کَتھ۔ ییٚمہِ برونٛٹھ کہِ أسۍ کَرو وِجنَس مُتعلِق کَتھ، بہٕ وَنہٕ تۄہہِ اَکھ پاپُلَر کہانی، سٹوری، یۄس زَن سایکالجی حلقن منٛز چھِ یِوان یہِ ماڈل سمجھاونہٕ خٲطرٕ استعمال کرنہٕ۔ دَپان، یہِ اوس اکھ ژوٗر تہٕ یہِ روٚٹ اَکہِ دۄہ پُلیٖسَن، تھوٚوُکھ جیل۔ ؤری لوٚگ یا 2 ؤری لوٚگ سزا یا 3 ؤری لوٚگ سزا، اَمہِ پَتہٕ ترٛووُکھ یہِ یَلہٕ۔ تہٕ یَلہٕ ترٛاونہٕ پَتہٕ یُتھُے یہِ شہرَس منٛز دٲخٕل گوٚو، تہٕ اَتہِ ہیٚتِن سٹورو منٛز چیٖز غٲب گژھٕنۍ۔ ڈِپارٹمنٹل سٹورز، باقٕے چیٖز، کِریان دُکان، یِمو منٛز ہیٚتِن چیٖز غٲب گژھٕنۍ۔ یعنی یُس زَن أمِس سزا مِلیومُت اوس، اَمہِ سۭتۍ اوس نہٕ یہِ بدلیومُت کینٛہہ۔ سزا چھُ ٲخٕر تَمہِ پَتہٕ تہِ دیُن، اَسہِ چھُنہٕ وٕنکیٚس یہِ بحث کینٛہہ کہِ اَمہِ سۭتۍ پَزِ اَسہِ سزہٕے سسپینڈ کَرُن کِنہٕ نہ، مگر اَسہِ چھُ وٕنکیٚس ییٚتھَس مٮ۪نٹل ہیٚلتھ رِلیٹڈ اِشوٗز۔ دَپان، اَمہِ پَتہٕ گوٚو أمِس أکِس لٔڑکی سۭتۍ أمۍ سُنٛد نِکاح طے کہِ أمِس ہسا گژھِ خانٛدر أمِس سۭتۍ۔ تہٕ خانٛدرٕ برونٛٹھ ییٚمہِ ساتہٕ یِم کَتھ ٲسۍ اَکہِ لَٹہِ کَران، أمۍ لٔڑکی دوٚپ أمِس، دوٚپنَس، ہے، ییٚتہِ چھُ کُس تام ژوٗر کَران سٹورو منٛز، واریاہ بیوقوٗف اِنسان چھُ، یا تٔمۍ ؤنۍ تٔمِس مُتعلِق بدرد۔ کینٛہہ کالا گوٚو، یِمن سٹورن منٛز ہیٚتِن یِم چیٖز واپس یِنۍ آن their own. دَپان، بیسِکلی دیُت أمِس أمۍ لٔڑکی اکھ نوٚو وِجن سٹیٹمنٹ، یُس وِجن سٹیٹمنٹ أمۍ سٕنٛدِ خٲطرٕ جیلن اوس نہٕ ہیوٚکمُت دِتھ کینٛہہ۔ وۄنۍ أسۍ کرو کورونا وایرس حوالہٕ سۭتی یتھ ماڈلس پٮ۪ٹھ کتھ، انشاءاللہ۔ تہٕ کتھ کرنہٕ برونٛٹھ ونہٕ بہٕ یہِ تۄہہِ کہِ ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم مکس منٛز آے، مکہ اوس مختلف خرافاتن منٛز برونٛٹھ برونٛٹھ۔ کانٛہہ بُرٲیی چھنہٕ یۄس نہٕ تتہِ لبنہٕ ٲس یِوان۔ تِمو یُس وِجن سٹیٹمنٹ دیُت، فسٹ وِجن سٹیٹمنٹ، قولوا لا الہ الا اللہ تفلحون۔ اے لوٗکو، تُہۍ ؤنِو لا الہ الا اللہ محمد رسول اللہ، تُہۍ گٔژھِو کامیاب۔ أمۍ وِجن سٹیٹمنٹن بدلو پتہٕ عربُک سورُے معاشرٕ۔ تہٕ یِہوٚے چھُ سون وِجن سٹیٹمنٹ، یتھ پٮ۪ٹھ أسۍ برونٛٹھ کُن کتھ کرو نیکسٹ سلایڈس منٛز۔ یتھ سلایڈس اندر چھُ صحیح بخاری شریفُک یہِ حدیث اسہِ اوٚنمُت۔ یہِ حدیث چھُ وٕنکیٚس پینڈمک کِس حالتس منٛز واریاہ مشہوٗر گوٚمُت۔ بیسِکلی چھُ یہِ حدیث طاعوٗنس مُتعلق، تہٕ کینٛہہ چیٖز کرو أسۍ امہِ منٛز بیان یِم ذہنی صحتہٕ مُطابق کرنٹ سچویشنس، کرنٹ صورتحالس مُتعلق چھِ فٲیدٕ مند۔ حضرت عائشہ چھِ طاعوٗنس مُتعلق سوال کران رسول اللہ صلی اللہ علیہ وسلمن کہِ طاعوٗن کیٛاہ چھِ؟ تِمو ووٚن تِمن تورٕ جواب کہِ یہِ چھُ اکھ عذاب۔ انہ کان عذابا یبعثہ اللہ علی من یشاء، اللہ تعالیٰ ییٚمِس پٮ۪ٹھ یژھِ تٔمِس کرِ اتھ عذابس اندر گرفتار۔ فجعلہ اللہ رحمۃ للمؤمنین، یہِ چھُ مومنن خٲطرٕ باعث رحمت۔ گوٚو گۄڈٕنیُک پازِٹِو بِلیٖف کہِ عذاب آسنہٕ باوجوٗد چھُ یہِ مومنن خٲطرٕ رحمت، تِکیازِ تِم چھِ اتھ منٛز صبر کران۔ فلیس من عبد یقع الطاعون فیمکث فی بلدہ صابرا۔ دورانِ طاعون اگر کانٛہہ شخص پننِس شہرس اندر بیٚہہِ صبر کٔرِتھ، اتہِ ژلہِ نہٕ طاعون کہِ وجہ سۭتۍ کینٛہہ، بنان چھُ تٔمِس پیٚیہِ بدل کُنہِ کامہِ مُتعلق نیرُن، احتیاط کٔرِتھ، باقٕے چیٖز، مگر اَمہِ منٛز ژَلہِ نہٕ کینٛہہ، صبر کَرِ تہٕ کمپلیٖٹ یقیٖن آسٮ۪س، يعلم أنه لن يصيبه إلا ما كتب الله له، کہِ مےٚ واتہِ نہٕ تَمہِ علاوٕ کِہیٖنۍ یُس میٛٲنِس قٕسمتَس اندر، تقدیٖرَس اندر لیکھنہٕ چھُ آمُت۔ إلا كان له مثل أجر الشهيد۔ أمِس شخصَس یُس یِم چیٖز کَرِ، صبرٕ سان بیٚہہِ، چاہے أسۍ وٕنکیٚس وۄنۍ گَرَس اندر چھِ پھسیمٕتۍ یا پنٛنِس شہرَس اندر بیٚہہِ، صبرُک مُظٲہرٕ کَرِ۔ بازرَن اندر پٮ۪نٛجَن پٮ۪ٹھ ڈِسکشن کَرُن چھُنہٕ صبرَس منٛز یِوان کینٛہہ۔ یا ہنٛگہٕ منٛگہٕ گَرِ نیرُن، ییٚلہِ نہٕ ضروٗرت چھِ اَمِچ وٕنکیٚس کینٛہہ، سُہ یی نہٕ صبرَس منٛز کینٛہہ۔ یُس شخص یہِ نیت تھایہِ کہِ بہٕ چھُس یِم سٲری احتیاطات کران اَمہِ موٗجوٗب کہِ مےٚ چھِ اللہ تعالیٰ ہَس نِش اَمیُک اجر، تہٕ ضروٗر پیٚیہِ تٔمۍ سٕنٛدِس خوشی اندر، ذہنی صحتس پٮ۪ٹھ رُت اثر۔ اَسہِ وٕچھ کینٛہہ تھاٹس، یِم اَسہِ وٕچھ یَتھ منٛز، یِم بِلیٖف سانہِ خٲطرٕ ہیٚکن بٔنِتھ۔ مےٚ ووٚن تۄہہِ اَمہِ برونٛٹھٕے کہِ سون وِجن سٹیٹمنٹ چھُ لا الہ الا اللہ محمد رسول اللہ۔ أسۍ چھِ یِم پوٗرٕ پٲٹھۍ پٔزۍ مانان۔ گۄڈٕنیُک اکھ چھُ رحمت للمومنین، دوٚیِم چھُ صبر، تہٕ ترٛیٚیِم چھُ کہِ کانٛہہ تہِ چیٖز واتہِ نہٕ اَسہِ پٮ۪ٹھ توٚتانۍ، کانٛہہ مُصیٖبت پیٚیہِ نہٕ اَسہِ پٮ۪ٹھ، کانٛہہ چیٖز گژھِ نہٕ یوٚتَتھ تانۍ یہِ سٲنِس تقدیٖرَس منٛز آسہِ لیکھِتھ۔ تہٕ اَتھ منٛز چھُ بیٚیہِ شہیٖد سُنٛد اجر، چاہے اِنسان اَتھ منٛز مَرِ یا زِندَے تہِ روزِ۔ یُس زَن یہِ سون نیکسٹ سلایڈ چھُ، یُس مےٚ پٔتۍ کِنۍ تۄہہِ ؤنیٛاو، وِجن سٹیٹمنٹ چھُ سون لا الہ الا اللہ محمد رسول اللہ۔ ییٚتٮ۪تھ چھُ مےٚ ایزمپشنز کوٚرمُت کراس، تِکیٛازِ یِم سٲری چیٖز، فیمکث فی بلدہ صابرا یا رحمت للمومنین یا یعلم انہ لن یصیبہ الا ما کتب اللہ لہ یا الا کان لہ مثل اجر الشہید۔ یِم سٲری، یِم چھِ سٲنۍ بِلیٖفٕس۔ بِلیٖفٕس چھِ بیسِکلی آسان تِم چیٖز یِمن تۄہہِ کانٛہہ پروٗف آسہِ۔ تہٕ ایزمپشنز چھِ آسان تِم چیٖز یِمن نہٕ پروٗف آسہِ کینٛہہ، یِم چھِ اَسہِ بِلیٖفٕس۔ تِکیٛازِ سون وِجن سٹیٹمنٹ لا الہ الا اللہ محمد رسول اللہ چھِ أسۍ بالکل پوٚز مانان، اَتھ منٛز چھُنہٕ اَسہِ کٕہٕنۍ شک۔ تہٕ یِم سٲری، یِمن سارنٕے وِجن سٹیٹمنٹن پٮ۪ٹھ، یِمن بِلیٖفن پٮ۪ٹھ اگر أسۍ کٲم کرو، تہٕ اِمپروٗمٮ۪نٛٹ اِنشاء اللہ آسہِ سانٮ۪ن تھاٹن منٛز، سانٮ۪ن اِموشنن منٛز تہٕ سٲنِس بِہیویرس منٛز، تَتھ چھُنہٕ کانٛہہ شکٕے۔ ماڈِفایڈ CBT چھِ، یَتھ أسۍ وَنان چھِ کوگنِٹِو بِہیویرل تھெرپی، یہِ چھِ اکھ ایڈوانسڈ ؤرشن کوگنِٹِو بِہیویرل تھெرپی ہُنٛد۔ مےٚ ووٚن پٔتمِس سلایڈس منٛز تہِ کہِ ڈاکٹر نِتِن شُکلا چھِ مےٚ اَتھ منٛز روٗدۍمٕتۍ اُستاد۔ تہٕ ییٚتٮ۪تھ کَرٕ بہٕ پنٛنِس أکِس بیٚیِس اُستاد سُنٛد تذکرٕ۔ مےٚ یی نہٕ شاید تٔمۍ سٕنٛدِس یَتھ پٮ۪ٹھ کرنہٕ کَتھ کینٛہہ۔ یِم چھِ ڈاکٹر عائشہ اوٹس، یِمو مےٚ اِسلامِک سایکالجی منٛز کینٛہہ تعلیٖم چھِ دِژمٕژ۔ اللہ تعالیٰ کٔرِن یِمن مغفرت۔ یِم گٔے سِکِن کینسرٕکۍ شِکار تہٕ تَمہِ پَتہٕ گٔے ییٚمہِ دُنیا منٛز رحلت یِہٕنٛز۔ یِہٕنٛز کِتاب چھِ اِسلامِک سایکالجی پٮ۪ٹھ بہتریٖن اَکھ کِتاب، تہٕ تَمہِ کھۄتہٕ زیادٕ بہتریٖن چھِ یِہُنٛد ٹیٖچِنٛگٕس تَتھ منٛز، تِکیٛازِ پرٛوبیبلی یِم گُزرے ییٚمہِ برونٛٹھ کہِ یِم ہیٚکہِ ہَن کِتابہِ ہٕنٛدۍ جدیٖد ایڈِشنز کٔرِتھ تہٕ تَتھ منٛز ہیٚکہِ ہَن تِم چیٖز ڈِسکس کٔرِتھ، یُس یِمو لیکچرس منٛز کٔرمٕتۍ چھِ۔ اللہ تعالیٰ کٔرِنۍ یِمن مغفرت۔ أسۍ کرو نٔیِس سلایڈس کُن رحلت۔ یہِ چھُ اکھ شارٹ سلایڈ، بہٕ کرٕ واریاہ کم کتھ کہِ یُس زن انسان سُنٛد ذہن چھُ، اتھ پٮ۪ٹھ چھُ واریاہ چیٖز مُتٲثر سپدان۔ اللہ تعالیٰ سُنٛد اثر چھُ آسان۔ اللہ تعالیٰ چھُ اِنسانَس اِنسپایر کران، تٔمِس اِلہام ترٛاوان۔ گوٚو، اگر أسۍ دُعا کرو تہٕ تیٚلہِ اللہ تعالیٰ کرِ سٲنۍ غم دوٗر، خوشی اَنہِ۔ اِنسانَس چھِ زٕ فرشتہٕ آسان پتہٕ بُتھِ، گارڈین اینجلز، یِم أمِس رٲچھ چھِ کران۔ یہِ تھاٹ کہِ اللہ تعالیٰ ہن چھِ أمِس زٕ فرشتہٕ تھٲمٕتۍ صرف مےٚ رٲچھ کرنہٕ خٲطرٕ، یہِ گژھِ خوشی ہُنٛد باعث آسُن۔ أمِس چھُ پنُن ذہن استعمال کرُن۔ وُنِس تام ٲسۍ أسۍ أتھۍ ذہنس پٮ۪ٹھ سورُے فوکس، یہِ کِتھ کٔنۍ کرو أسۍ استعمال۔ أمِس چھُ پنُن سول، سُہ تہِ چھُ أمِس اثر انداز ترٛاوان۔ نفس، نفسہٕ کِس ڈیولپمنٹس مُتعلق ہٮ۪کو نہٕ أسۍ وٕنکیٚس کتھ کٔرِتھ کینٛہہ، مُختٔلِف عبادات چھِ اتھ پٮ۪ٹھ کتھ کران، اثر ترٛاوان۔ یِتھَے کٔنۍ چھِ أمۍ سٕنٛز باڈی، فزیکل فٹنس، ایٚگزرسایز، یتھ پٮ۪ٹھ اَسہِ تھوڑا کتھ کٔر، أمۍ سُنٛد اینوایرنمنٹ، أنٛدۍ أنٛدۍ کِتھۍ لُکھ چھِ أمِس۔ اگر تِم پریشٲنی تُلن وٲلۍ چھِ تہٕ پرٛوبیبلی آسہِ أمِس پریشٲنی ہُنٛد اضافہٕ۔ سوشل میٖڈیا تہِ یی اتھ منٛز۔ تہٕ بیٛاکھ چھُ شیطان، شیطان سٕنٛدِ وسوسہٕ نِش اللہ تعالیٰ ہس نجات منٛگُن۔ اللہ تعالیٰ کٔرِن سٲنۍ یِم غم جلد سے جلد دوٗر۔ اگر تۄہہِ منٛز ذہنی پریشٲنی چھِ کُنہِ قٕسمٕچ، تہٕ تیٚلہِ ہیٚکِو تُہۍ Institute of Mental Health and Neurosciences کٮ۪ن ہیلپ لاین نمبرن پٮ۪ٹھ کتھ کٔرِتھ۔ بہٕ چھُس نہٕ اتھ منٛز ایتھارٹی کینٛہہ، تِم ہیٚکن تۄہہِ دوا تہِ ؤنِتھ اگر ضروٗرت آسہِ، یا کاونسلنگ تہِ ہیٚکن کٔرِتھ تُہنٛز۔ تہٕ یِمنٕے گُزٲرِشاتن سۭتۍ چھُس بہٕ تُہُنٛد شُکریہ ادا کران تہٕ اجازت نِوان۔ بہٕ کرٕ ہا فٔردر تۄہہِ سۭتۍ کتھ، مگر وقت چھُنہٕ اجازت دِوان کینٛہہ۔ جزاک اللہ۔ مۄختصرس منٛز پزِ اَسہِ پننٮ۪ن گرن منٛز بِہُن، اللہ تعالیٰ سٕنٛدِ انعامٕچ اُمید تھاوٕنۍ، تقدیٖرس پٮ۪ٹھ پنُن بھروسہٕ مضبوٗط کرُن، باقین لُکن ہُنٛد مدد کرُن، تہٕ ییٚلہِ تہِ گرِ نیرُن مجبوٗری آسہِ، تیٚلہِ احتیاط کرُن، ماسک استعمال کرٕنۍ، تھوڑا دوٗر آسہِ گژھُن، تیٚلہِ سینِٹایزر سۭتۍ تُلُن، باقین لُکن نِش فزیکل ڈسٹنس یعنی دوٗری مینٹین کرٕنۍ، تہٕ پننِس صحتس مُتعلق، پننٮ۪ن گرِکٮ۪ن مُتعلق تہٕ باقین لُکن مُتعلق سونٛچُن کہِ میون احتیاط ہیٚکہِ یِمن سارنٕے لُکن پٮ۪ٹھ اثر انداز سپدِتھ، مےٚ پانس پٮ۪ٹھ، میانٮ۪ن گرِکٮ۪ن پٮ۪ٹھ یا باقی لُکن پٮ۪ٹھ۔